السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک۔ بہٕ چھُس تۄہہِ پننہِ چینلہِ منٛز خٲر مقدم کران۔ دوستو، یُس أزیُک ویٖڈیو چھُ، یتھ منٛز وٕچھِو تُہۍ یِم کورِ کِتھ پٲٹھۍ چھِ کران خانٛدرس پٮ۪ٹھ ڈانس۔ ہُپٲرۍ چھِ سٲنۍ بٲے گژھان شہیٖد، یپٲرۍ چھِ سانہِ ماجہِ بیٚنہِ کران ڈانس۔ دوستو، ؤلِو وٕچھِو گۄڈٕ تُہۍ یہِ ویٖڈیو کلپ، پتہٕ کرو أسۍ کتھ۔ فرمووُکھ، ٲخٕر زمانہٕ ییٚلہِ یی، کیٛاہ؟ ہاے ہاے، میانہِ اُمتٕکۍ افراد آسن راتس ڈانس کران۔ کیٛاہ آسن کران؟ کیٛاہ آسن کران راتس؟ ڈانس آسن چلان۔ نہ خوفِ خدا تہٕ نہ خوفِ آخر۔ جنت جہنم چھُنہٕ مسلے تِمن نِش۔ تُہۍ سا اَدٕ کیٛاہ گوٚو تِمن نِش؟ اور شرابُک دور آسہِ۔ کیٛاہ آسہِ؟ شرابُک کیٛاہ آسہِ؟ دور آسہِ۔ پانہٕ ؤنۍ آسن ٹکراوان گِلاس۔ ہُہ آسہِ جام چٮ۪وان۔ فرموو، پاسہِ ٲخٕر واتہِ۔ کیٛاہ؟ کیٛاہ واتہِ؟ پاسہِ ٲخٕر واتہِ۔ ییٚمہِ ساتہٕ رحمت گژھان چھِ نٲزِل خۄداے سٕنٛز زٔمیٖنَس پٮ۪ٹھ پاسہِ ٲخرَس، رحمت، تَمہِ ساتہٕ گژھِ غضب نٲزِل۔ کیٛاہ گژھِ؟ غضب گژھِ نٲزِل۔ فرمووُکھ، سارنٕے ہٕنٛز شکل بدلایہِ پروردگار۔ وٕچھِو تُہۍ دوستو یہِ ویٖڈیو کلپ، بیٚیہِ بوٗزوٕ تُہۍ مفتی محمد ایوب صٲبُن بیان تہِ۔ تُہۍ تہِ ؤنِو پنٕنۍ راے ضروٗر کمنٹ سیکشنس منٛز۔ اللہ حافظ۔